مےٚ حظ چھُ مول مومُت ژُنَمتھَس منٛز، پانٛژنَمتھَس منٛز چھِ مےٚ ہاوان یِم فرٛاڈ کاکَد. ییٚلہِ حظ کہِ مومُت چھُ سُہ ژُنَمتھَسٕے منٛز پانٛژنَمتھَس منٛز کَتہِ یی سُہ کاغذَن لیٚکھِتھ دِنہٕ. بیٚیہِ حظ چھُ مےٚ 2007 تانۍ پانَس نِش رِکاڈ اَکھ حظ یُس مےٚ 2007 منٛز چھُ کوٚڑمُت، سُہ حظ چھُ یہِ. بہٕ چھُس وَنان اگر میٛٲنۍ مٲج تُلمُت آسہِ ہے سُہ آسہِ ہے 7 کِس رِکاڈَس منٛز پانٛژنَمتھُک اِنتِقال کھوٚتمُت، مگر یہِ حظ چھُ مےٚ سورُے یِم فرٛاڈ کَران تحصیٖل پٮ۪ٹھ پَٹھوٲرِس تامَتھ. دوٚیِم حظ چھُ یہِ یہِ چھےٚ ژُنَمتھٕچ ڈیتھ سٔرٹِفِکیٹ یُس کہِ یِم وَنان چھِ پانٛژنَمتھَس منٛز ہَسا دیُت چٲنۍ مٲلۍ لیٚکھِتھ، یَتھ کہِ مےٚ 2007 تانۍ رِکاڈ پانَس نِش چھُ. 2013 منٛز چھُ مےٚ اَکھ 2015 منٛز چھُ مےٚ اَکھ نقلی اِنتِقال کوٚڑمُت یُس وِداوُٹ ڈیٹ اوس، تَتھ تہِ حظ دیٛانو أمۍ پَٹھوٲرۍ أمۍ سٕے اَتھ ڈیٹ، أمی دیُت اَتھ ڈیٹ ییٚمۍ یِم فرٛاڈ اِنتِقال کٔرۍ. تَمہِ پَتہٕ حظ چھُس بہٕ گژھان تحصیٖلدارَس یا کہِ ڈی سی صٲبَس، یَتھ کیٛاہ حظ چھُو تُہۍ رِپوٹ لیکھان، تِم چھِنہٕ ہٮ۪کان کِہیٖنۍ نہٕ ؤنِتھ ہُہ نہٕ ؤنۍ کینٛہہ. یۄس یہِ فاطمہ کَٹھ چھِ نہ زانَن تہٕ نہ زانِم، یَتھ کہِ فٲصلَس منٛز تہِ تۄہہِ ووٚن بہٕ نہ سا زانو نہٕ تُہۍ، مےٚ ہَسا دیُتمُت غلام محدی میٖرَن. غلام محدی میٖرَس ییٚلہِ نہٕ پانَس کاکُز اوس سُہ کِتھ پٲٹھۍ دی ہے فاطمہ کَٹہِ لیٚکھِتھ. یہِ حظ کوٚر یِمو فتح مٔلۍ کِنیو پٮ۪ٹھ یِمو تام پانہٕ ؤنۍ فرٛاڈ کاکَز. وٕنیُک تام چھُس بہٕ پَکان اَتھ کیسَن، وٕنہِ چھُنہٕ مےٚ مَسلہٕ حل گژھان کینٛہہ. بہٕ چھُس گورنَرَس أپیٖل کَران مےٚ ژھٕنۍ تۄہہِ یہِ مَسلہٕ مۄکلٲیِتھ، مےٚ دِیِو تُہۍ یہِ پَنُن زٔمیٖن واپَس.